بذكر الإله وتصفو الحياة بنور هدى. صلى الله عليه وسلم عبد فرموك فرموك ولا يجوز لامرأة أتية إلا بإذن زوجها. فرموك كيس خاطرون چن جائز سكه كاري صدق سكه كاري خرات شوهر سند مال مز بغير اجازت خاندار سند اجازت بغير نسا حكنس تم سند مال مز کہن تہ اتی تو صدقات و خیرات کرت آخ کور منع پیغمبر کریم بچو کوت احتیاط یتی اللہ تعالی ہن سری بنائے ذمہ دار تچے خاتون تہ ذمہ دار امس فرمو کی چھ امس شوہر سند مالچ نگہبان یہ چھ ام سند استش محافظ یتی امس ام سند استس اسمتس حفاظت کرن چھ تتہ چھ ام سند مالچ نگہبانی تہ تحفظ تہ امس خاتون دی یہ چھ علم ام خاتون چھ سمجھان شاید اس کیا چھ بریو ذمہ پیغمبر صلی اللہ علیہ وسلم فرمو کنس خاتون چھ جائز سہ کیا ہے کہ صدقہ خیرات کرت فضول خرچن ہن پتہ کتھے شاپنگ تو باقی یم چیز تم ہن چھ کتھے رسول اللہ صلی اللہ علیہ وسلم فرمو صدقہ تہ ہیک نہ کرت خاندار سند مال مز تو دامت یت دامت نہ ام سند خاندارس کیا اجازت یہ کوتاہ اہم اور نازک معاملہ چھ اور خصوصاً چھ بد قسمتی یہ گرس اندر ام شوہر سوری مال وغیرہ یہ چیز اونمت اور یہ چھ لاپرواہ اس ام پتہ فضول طریقس اندر ہاں یم جائز مطالبات آسن یم جائز صورت آسن یم ضروریات زندگی آسن تمن مز چھ امس شریعت رکاوٹ تھومس کی مگر عمومی طور چھ یوان امس خاتون اندر یہ چھ آسان کیا فضول خرچی کرن واجن یہ چھ آسان اسراف کرن واجن امس چھ آسان کی چھ وچھان کنس ہمسایس امس چھ وچھان بیئی کنس یہ چیز یہ چھ ات مز یوان اور ام پتہ چھ یہ تہ بے تحاشا شوہر سند مال مز شوہر سند امس رقم مز بے تحاشا نوان فضول خرچی کرت آخر منع پیغمبر کریم صلی اللہ علیہ وسلم فرمو کہ صدقہ تہ خیرات تہ اگر امس شوہر سند مال مز کرن تب تہ گوڑ شوہرس اجازت ہوں یہ وین گاڑی یہ پھلکہ یہ تمس ناس بس اس جلدی گیون بوزھنا یہ زیادہ ودن یوان علم ہندس قومس کہ یت اگر بروہ کن کھانا گیون بی ون بس یہ اس ودن قرآن بوزھت دین بوزھت احادیث بوزھت یہ نش سن دل پگلان نش اس سمجھ انس اور نش ام خطر تیار بس کھا تل لہرا کھا لاگہ بوتا ون بس یہ لکن اس جلدی جذبات مز جلدی جذبات مز اور آج تھی وچان موجودہ حالات اندر ام قسمک تم فرضی لوک نیران اور یم یتیمن ہندس ناوس پہ دارالعلوم ہندس ناوس پہ نیران چھ لکن اور یم خواتین من چھ نہ شوہر آسان اور ام پتہ چھ تلان یتھے پہ مال صدقات کران خیرات کران آت گھ بہرحال خاص احتیاط کر یہ گھ وچن کہ اس بہ دیوان چھ یہ صحیح نفر کی یہ غلط نفر ام سی مہ امس غلطس امس امس حوصلہ افزائی گسان لہذا یمن ہند گھ احتیاط کرن اور پیغمبر صلی اللہ علیہ وسلم دتن اکس زن یہ اجازت کہ سہ کیا کر شوہر سند مال مز صدقہ تو خیرات بغیر تم سند اجازت.